ییٚتٮ۪ن أسۍ وٕچھو، اَسہِ منٛز تہِ چھُ یہِ لبنہٕ۔ أسۍ دَپان، جناب، زمانہٕ حض چھُ خراب، از چھُنہٕ بنان کٕہٕنۍ کتھ ونٕنۍ، کیازِ زمانہٕ چھُ خراب۔ ہر کانٛہہ چھُ مُخاطب گژھان زمانس، یُس تہِ عیب چھُ، یُس تہِ خرٲبی چھِ، یۄس تہِ پریشٲنی، سۄ بِچارس أمِس زمانس پٮ۪ٹھ تھاوان۔ جناب، کیٛاہ حض کرو، کتھٕے چھنہٕ بنان کرٕنۍ، زمانہٕ چھُ خراب۔ جناب، از چھُنہٕ بنان امر بالمعروف کرنُے، کیازِ زمانہٕ چھُ خراب۔ کتہِ بنہِ سُہ پرون وقت؟ أزیُک زمانہٕ کُجا، سُہ زمانہٕ کُجا۔ وۄنۍ چھُ آیا یُس یہِ زمانہٕ حضرت امیر علیہ الصلوۃ والسلام فرماوان چھُ، ییٚتٮ۪ن یِم حالات آسن، یہِ چھا پٔزۍ پٲٹھۍ أتھۍ زمانس منٛز آسان، وقتس منٛز خرٲبی، کِنہٕ یِمن روزن والٮ۪ن منٛز چھُ یہِ خرٲبی آسان؟ وۄنۍ چھِ ییٚمہِ ساتہٕ أسۍ نظر ترٛاوو، زمانس منٛز چھَنہٕ کانٛہہ خرٲبی، وقتس منٛز چھَنہٕ کانٛہہ خرٲبی، دۄہس تہٕ رٮ۪تس منٛز چھَنہٕ کانٛہہ خرٲبی کینٛہہ۔ کیازِ؟ دۄہ اوس یِہوٚے یُس 1400 ؤری برونٛہہ دۄہ اوس۔ آفتاب چھُ از تہِ سُے یُس 1400 ؤری طلوع و غروب اوس کران، سُے آفتاب چھُ از تہِ کھسان تہٕ لوسان۔ زوٗن ٲس سۄے یۄس 1400 ؤری، ینہٕ پٮ۪ٹھ خالقِ کائناتن یہِ خلق کٔر، شامن چھُ پرٛزلان، یہِ چھُ سۄے زوٗن۔ آفتاب و مہتاب چھِ تِمے، دۄہ تہٕ راتھ چھِ تِمے، رٮ۪تھ چھِ تِمے، ؤری چھِ تِمے۔ تِمے چھُ، ہر ؤریہِ چھُ یِہوٚے ونٛدٕ یِوان، رٮ۪تہٕ کول گُزران، اَمہِ پتہٕ یہِ پکان یہِ کائناتُک سلسلہٕ۔ یِمے اسلٲمی رٮ۪تھ تہِ پکان، محرم و صفر و ربیع الاول الی آخر چھُ پکان۔ حضرت فرماوان، نہ، اتھ منٛز چھنہٕ کٕہٕنۍ تبدیلی کہِ بہٕ ونہٕ زمانس منٛز، یتھ زمانس منٛز چھُ، گویا یہِ چھا زمانس خرٲبی؟ دپان، نہ، زمانس چھُنہٕ خرٲبی۔ زمانہٕ چھُ اصل، دۄہ چھُ اصل، رٮ۪تھ چھُ اصل، مناسبت چھُ اصل، ہر کُنہِ جایہِ، ہر کانٛہہ سُے دۄہ چھُ از تہِ یُس خالقِ کائناتن گۄڈٕنیُک دۄہ اوس، یتھ منٛز پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم زندگی اوس کران۔ سُے جمعہ چھُ از تہِ یتھ منٛز یِمے نماز گزارو امامان معصوم علیہ الصلوۃ والسلام وۄتھان بیہوان، عبادت ذکر خدا ٲسۍ انجام دِوان۔ بس کیازِ چھُ ونان کہِ یہِ دۄہ، یہِ زمانہٕ؟ فرماوان، زمانس منٛز چھنہٕ تبدیلی کینٛہہ، بلکہِ یہِ چھُ یِم لُکھ یِتھ اتھ زمانس تہٕ دۄہس منٛز تِژھ کانٛہہ عمل انجام دِوان چھِ، امہِ پتہٕ اتھ دۄہس چھُ، اتھ زمانس چھُ بُرٕ بناوان۔ دۄہس چھُنہٕ پانس کٕہٕنۍ خطا، زمانس چھُنہٕ کٕہٕنۍ خطا، بلکہِ خطا چھُ یِمن لُکن، یِم اتھ دۄہس منٛز صبح کوٚرُکھ اتھ دۄہس۔ یِتھ کٔنۍ امام صادق علیہ الصلوۃ والسلام فرمٲیش چھُ کران کہِ ییٚمہِ ساتہٕ یہِ آفتاب طلوع چھُ کران، یہِ چھُ یہِ دۄہ یِمن انسانن خطاب کران، اے انسان، بہٕ ہا گوس طلوع باذنِ پروردگار، بہٕ آسے چانہِ زندگی منٛز، وۄنۍ کر تِژھ کانٛہہ عمل یتھ دۄہس منٛز، تاکہِ ییٚمہِ ساتہٕ پگاہ یہِ دۄہ ژےٚ بدلہٕ گوٲہی دی قیامتس منٛز، یہِ گژھِ نیک گوٲہی دِنۍ۔ امہِ برونٛہہ کِنۍ بہٕ ژلہٕ، یہِ آفتاب لوسہِ، دۄہ گژھِ ختم، چٲنۍ فرصت تہِ روزِ ختم گژھان۔ یہِ فرصت، یہِ زمانہٕ یی نہٕ ژےٚ واپس وۄنۍ کینٛہہ۔ ژٕ خبر کۭتیاہ حسرت کرکھ، اے کاش راتُک دۄہ یی ہا واپس، اے کاش جوٲنی یی ہا واپس، اے کاش ییٚمہِ ساتہٕ أسۍ عبادت گُزار ٲسۍ آسان تِم زمانہٕ یِہن واپس۔ زمانہٕ روزِ ژےٚ نِش ژلان۔ یِتھ کٔنۍ حضرت فرماوان بیٚیہِ جایہِ، حضرت امیر علیہ السلام، "الفرصة تمر مع السحاب"، یہِ فرصت، یہِ غنیمت، یہِ وقت، یہِ چھُ تِتھ کٔنۍ ژلان یِتھ کٔنۍ آسمانس پٮ۪ٹھ اوٚبُر چھُ آسان پکان۔ ییٚمِس توٚگ استعمال کرُن، سُہ چھُ رٹان، پنٕنۍ کٲم کران اتھ زمانس منٛز۔ ییٚمِس نہٕ تگان چھُ، سُہ چھُ پتھ روزان۔ بس حضرت فرماوان، یہِ زمانہٕ، یہِ نہ زمانس ٲسِو بُرٕ ونان، زمانہٕ چھُنہٕ بُرٕ کینٛہہ، دۄہ چھُنہٕ بُرٕ کینٛہہ، ہر کانٛہہ دۄہ چھُ منسوٗب خۄدایس سۭتۍ، کیازِ خلق کوٚر تٔمی۔ بس زمانہٕ ییٚمہِ ساتہٕ ونو، یعنی یِم لُکھ زمانس منٛز روزان چھِ، اگر نیک انجام دِن، یعنی نسبت دِن اتھ دۄہس سۭتۍ نیک، یہِ دۄہ چھُ بنان مُبارک یِہنٛدیو اعمالو سۭتۍ۔ أسۍ دپو، نہ حض جناب، راتھ گٔے فلٲنۍ کٲم، رٕژ کٲم، کتہِ بنہِ سُہ راتُک دۄہ؟ ییٚمہِ ساتہٕ اِکوٹہٕ أسۍ مثلاً ذِکرِ خۄدا کران، اکھ أکِس سۭتۍ برادری سان روزان، یعنی لُکھ۔ اگر وۄنۍ خۄدا نخواستہٕ برعکس انجام دیُت، حضرت چھُ ونان، نہ کہِ بہٕ چھُسو زمانس ونان، یہِ زمان چھُ وٕنکیٚس یتھ منٛز فتنہٕ و فساد چھُ، کیٖنہٕ چھُ۔ زمانس منٛز چھُنہٕ کیٖنہٕ کینٛہہ، بلکہِ یِم اتھ زمانس منٛز لُکھ روزن وٲلۍ چھِ، یِہنٛدٮ۪ن دِلن منٛز چھُ کیٖنہٕ، یِہنٛدٮ۪ن دِلن منٛز چھُ حسد، یِہنٛدٮ۪ن دِلن منٛز چھُ کفر بٔسِتھ۔ حضرت ونان کہِ ییٚمہِ ساتہٕ یِم لُکھ اتھ، بس یِم چھِ اتھ زمانس منٛز تبدیلی انان۔ یہِ نیک و نحس، یہِ چھُ اتے پٮ۪ٹھ بنان۔ أمۍ سٕنٛدِ اعمال سۭتۍ چھُ یہِ دۄہ کُنہِ ساتہٕ نحس بنان۔ نحس کمہِ عنوان؟ کہِ ییٚمہِ ساتہٕ گۄناہن پٮ۪ٹھ گۄناہ روٗد انجام دِوان، ظُلم روٗد کران، یعنی اتھ دۄہس منٛز چھُ رحمتِ خۄداے نِش انسان دوٗر گژھان۔ اتھ دۄہس منٛز چھُ مثلاً کانٛہہ تیُتھ گۄناہ بنان سبب کہِ یِمن چھُ خالقِ کائنات کُنہِ وقتس زمانس منٛز رحمتِ باران نِش محروم کران، قحط چھُ گژھان۔ اتھ زمانس منٛز ییٚتٮ۪ن یِم مبتلا چھُ گژھان، لا علاج مرضن منٛز مبتلا چھُ گژھان۔ مگر کُنہِ ساتہٕ چھُ تیُتھ زمانہٕ بنان ییٚتٮ۪ن خۄدا پنٕنۍ رحمتٕکۍ دروازٕ چھُ یَلہٕ تراوان۔ بس دپان، نسبت کٕمن سۭتۍ چھُ؟ نسبت چھُ تۄہہِ سۭتۍ، یِمن لُکن سۭتۍ یِم یہِ انجام دِوان چھُ۔ حضرت ونان، بس ییٚتٮ۪ن تُہۍ وٕچھِو کہِ لُکن درمیان چھُ کیٖنہٕ، لُکن درمیان چھُ فساد، یِمن منٛز چھُ کفر بٔسِتھ، یہِ زمانہٕ زٲنۍزیون، ولو 2024 ؤری آسہِ، 1444 ہجری آسہِ، دۄہ ٲسِن عظیٖم، جمعہ آسہِ، مگر یِہنٛدیو کیٖنہٕ تہٕ کفرٕ سۭتۍ چھُ یہِ دۄہ تہِ پتہٕ یہِ زمانہٕ تہِ فتنہٕ آور بنان۔ ییٚتٮ۪ن رحمت چھُ دوٗر گژھان، ییٚتٮ۪ن امام وقت یِمن نِش یہِ گِلہٕ شِکوٕ چھُ کران۔ حضرت چھُ در حقیقت گِلہٕ شِکوٕ کران۔ اے لُکو، بیدار گٔژھِو، أسۍ ہا چھِ تتھ زمانس منٛز ییٚتٮ۪ن یِم حالات چھِ۔ یعنی دپو نہ حظ، یہِ اوس سُہ حال، کیازِ امیر المومنین علیہ الصلوۃ والسلام سُنٛد حق اوس آمُت غصب کرنہٕ، حضرت امیر علیہ الصلوۃ والسلامس خلاف اوس پروپیگنڈا گوٚمُت، حضرت امیر علیہ الصلوۃ والسلامس پیٚیہِ مختلف جنگ لڑٕنۍ، اوے چھُ حضرت یِمن نِش شکایت کران۔ بلکہ فرماوان، کیازِ یہِ نہ چھُس نہٕ بہٕ فقط شخص امیر المومنین یہِ شکایت کران کینٛہہ، بلکہ یتھ یتھ وقتس منٛز یِم حالات بنن، امہِ وقتُک امام تہِ روزِ یِمے فریاد دِوان۔ تُہنٛدِ وقتُک امام، کیازِ فرمو، کلنا محمد، أسۍ چھِ سٲری محمد صلی اللہ علیہ وآلہ وسلم۔ سوٗزِو صلوات بر محمد وآل محمد۔ أسۍ چھِ سٲری، یعنی اگر تُہۍ پننِس زمانس منٛز، وٕنکہِ کِس یتھ زمانس منٛز، ییٚتٮ۪ن أسۍ نماز و عبادات یِم حالات تہِ چھِ وٕچھان، وۄنۍ چھُ، اگر تُہۍ اتٮ۪ن فتنہٕ چھِو وٕچھان، کیٖنہٕ چھِو وٕچھان، حسد چھِو وٕچھان تہٕ کفر چھِو وٕچھان، زٲنۍزیو تُہنٛدِ وقتُک امام تہِ چھُ یِمے فریاد دِوان، یُس بہٕ امیر المؤمنین علیہ الصلوۃ والسلام آز برونٛہہ 1400 ؤری کوفس منٛز اوسُس یِم فریاد دِوان۔ زمانہٕ بدلہِ نہٕ کینٛہہ، زمانہٕ چھُ سُے۔ لُکھ یِن بدل۔ یتھ ربیع الثانیس منٛز یُہُس أسۍ چھِ، برونٛٹھس چھنہٕ پَے کم آسن۔ ربیع الثانی یی واپس، زمانہٕ آسہِ یِہوٚے، دۄہ آسن یِمے، مگر حالات آسن بدل۔ ممکن چھُ سالہِ آیندٕ یِم وٕنکیٚس أسۍ حالات چھِ وٕچھان، ایٖمٲنی لحاظہٕ، رحمت لحاظہٕ، برکت لحاظہٕ، گۄناہ لحاظہٕ، شاید آیندٕ سالہٕ یِم حالات آسن نہٕ کینٛہہ، بدل آسن۔ یُتھ برونٛہہ کُن پکو خۄدایس کُن، تِتھی حالات گژھن بہتر۔ حضرت ونان برونٛہہ کُن، کیازِ حضرت چھُ پننہِ زمانٕچ عکٲسی کران، دپان، مےٚ سۭتۍ ٲسۍ نفر، واریاہ کم ٲسۍ، یِم امہِ کیٖنہٕ نِش ٲسۍ دوٗر، یِم ٲسۍ امہِ کُفرٕ نِش دوٗر، مگر اکثریت اوسکھ وٕچھان أتھۍ کُفرس منٛز۔ یعنی ییٚتٮ۪ن ونان چھُ، نماز چھُ پران، مگر أنٛدرٕ چھُ شرک خفی، یہِ ژوٗرِ روٗزمُت شرک، کُفر چھُپٲیِتھ پننِس اتھ وجوٗدس منٛز۔ ساروی کھۄتہٕ بوٚڑ چیٖز کیٖنہٕ توٗز۔ یہِ کیٖنہٕ، یہِ حسد، نتیٖجہٕ کیٛاہ چھُ نیران؟ یِم چھِ کُنہِ ساتہٕ مجبوٗر کران شخص امیر المؤمنین علیہ الصلوۃ والسلام، حیدر کرار ہِش شخصیت، فاتح خیبر ہِش شخصیت تہِ چھُ گرس منٛز مجبوٗر گژھان بیٚہنہٕ خٲطرٕ۔ کران کم چھِس؟ ییٚتٮ۪ن باقین جاین تہِ چھُ نہج البلاغس منٛز امیر المؤمنین شکایت کران۔ اکھ شکایت نامہٕ چھُ أکِس خطبس منٛز، تتٮ۪ن چھُ پننٮ۪ن یارن تہٕ دوستن ہٕنٛز شکایت کران۔ اور شکایت کتھ متعلق چھُ؟ یِہٕنٛز سستی پٮ۪ٹھ، کہِ یِم چھِ میٲنۍ محبت پکان، یِم چھِ مےٚ پتہٕ پتہٕ پکان، اظہار محبت و عقیدت کران، مگر یِہنٛدٮ۪ن ارادن تہٕ کامٮ۪ن منٛز چھُ سستی۔ یِمن ییٚمہِ ساتہٕ بہٕ بُلاوان چھُس، یِم چھِنہٕ وۄتھان، یِم چھِ سستی ہاوان۔ حضرت چھُ ونان، یتھ زمانس منٛز بہٕ یہِ خطبہٕ چھُس ونان کہِ یہِ حالات کیٛاہ چھُ، وٕنکِکۍ حالات، دپان چھُ ہر کُنہِ جایہِ ہٮ۪ژن یہِ۔ ییٚتٮ۪ن یہِ تُہۍ 1400 ؤری یہِ خطبہٕ تُلِو، میٲنۍ کلام نورانی پھِرِو، اتٮ۪ن وٕچھِو پتہٕ سٲنِس وقتس منٛز اگر یِمے حالات چھُ، زٲنۍزیو امام زمان عجل اللہ تعالیٰ فرجہ الشریف تہِ چھُ امہِ زمانس منٛز یِمے فریاد ژھٹان، یُس بہٕ فریاد امیر المؤمنین علیہ الصلوۃ والسلام اوسُس ژھٹان۔ پتہٕ برونٛہہ کُن فرماوان، یہِ حالت چھُ سُہ حالت، یہِ زمانہٕ چھُ سُہ زمانہٕ، زمانہٕ کیٛاہ؟ یعنی یہِ امہِ زمانٕکۍ لُکھ چھِ امہِ حساب، یعد فیہ المحسن مسیئا، اکھ چھُ کینہٕ، حسد، دوٚیِم کیٛاہ یِوان اتھ لُکن، یِم اتھ زمانہٕ کٮ۪ن لُکن منٛز لبنہٕ، سُہ گوٚو کفر۔ ترٛیٚیِم چیٖز فرماوان، حالات چھِ یِمن لُکن ہٕنٛز تِتھ کہِ یتھ منٛز اکھ محسن، یعنی نیک کٲم انجام دِنہٕ وول، ثواب کار، نیکی کُن بُلاون وول، یہِ چھُ یِوان حساب کرنہٕ مسیء، یعنی گۄناہ کار۔ یعنی أمِس چھِ لُکھ سمجھان پاگل، أمِس چھِ لُکھ سمجھان یہِ چھُ ڈوٚلمُت، أمِس چھِ لُکھ ونان یہِ چھُ پننیو جنابو کاڈیو گوٚمُت، کیازِ یہِ چھُ آسان نیک کٲم انجام۔ انصافاً اگر وٕنکیٚس أسۍ پننِس زمانس حالت ترٛاوو، یِہوٚے حالت چھےٚ نا؟ یُس کانٛہہ نیکی ہٕنٛز کتھ کرِ، ہے، ژےٚ کیٛاہ گوٚے جناب؟ ژٕے کیٛازِ درٛاکھ جناب رۄنٛگہٕ منٛز گۄنٛگہٕ پھوٚل؟ ییٚلہِ سٲری چھِ پکان أتھۍ حالتس منٛز، ژٕ تہِ پکھ اپٲری۔ ژٕ کیٛازِ چھُکھ نیکی ہٕنٛز کتھ ونان؟ ژٕ کیٛازِ ونان اصلاحٕچ کتھ؟ ہاں، پتہٕ دپان، یہِ حظ چھُ جناب ڈوٚلمُت۔ أمۍ لوگ وۄنۍ نوٚوُے نوٚوُے ونُن، فلٲنۍ فلٲنۍ چیٖز، مختلف تہمات۔ یہِ کُس ونان؟ حضرت امیر علیہ الصلوۃ والسلام۔ دپان، ییٚتٮ۪ن یہِ حالات وٕچھِو، یِم حالات چھِ تِمے، ییٚتٮ۪ن پتہٕ امام وقت چھُ شکایت کران۔ ییٚتٮ۪ن محسن، یعنی نیک کٲم کرن وول چھُ یِوان پاگل ماننہٕ۔ اگر کانٛہہ ہدایتٕچ کتھ وانہِ، دپان، جناب، یہِ چھُ ڈوٚلمُت، أمۍ سُنٛد مہٕ بوٗزِو کِہیٖنۍ۔ اور برعکس کیٛاہ چھُ؟ وَيَزْدَادُ الظَّالِمُ فِيهِ عُتُوًّا۔ اور یُس ظٲلِم وۄنۍ آسہِ، یُس پٔزۍ پٲٹھۍ گۄناہ آسہِ انجام دِوان، یُس حق تہِ آسہِ غصب کران، مالِ حرام تہِ آسہِ ژانان، سارنٕے پاے أمِس چھُ جناب یہِ سورُے کینٛژھا چھُس، یہِ چھُ مالِ حرام سۭتۍ، یہِ چھُ رُشوت سۭتۍ، أمِس چھُ بیٚنٮ۪ن ہُنٛد، باقین ہُنٛد حق غصب کوٚرمُت، أمِس چھُ لوٗٹھ مارا کوٚرمُت۔ مگر دپان حضرت علیہ الصلوۃ والسلام، أمِس چھُ آسان سٲری تھوٚد وۄتھان، احترام کران، تھوٚد کُن تراوان جاے۔ در حقیقت جاے گژھن، احترام گژھن ہُمِس کرٕنۍ، ییٚمۍ فقط رزقِ حلالس پٮ۪ٹھ چھُ کمومُت، ییٚمۍ زندگی فقط اطاعت خدایس منٛز۔ مگر فرماوان، اتھ زمانٕکۍ لُکھ چھِ یہِ کہِ یُس نیک کٲم چھُ کران، أمِس چھِ دکہٕ دِوان، أمِس چھِ ذلت کران، أمِس چھِ بے احترٲمی کران۔ مگر یُس مسیء آسہِ حقیقتاً، أمۍ سٕنٛدسٕے گرس منٛز، کیازِ؟ أمِس چھُ آسان کھوژان۔ کیازِ؟ دپان، نہ، یہِ چھُ مالدار، اگر یہِ ترٛایہِ کتھ کرٕنۍ، تیٚلہِ کیٛاہ بنہِ؟ پاے چھکھ آسان، یہِ چھُ غلط نفر، مگر اتھ غلطس چھُس احترام کران۔ حقیقتاً یہِ چھُ سانہِ معاشرٕچ وٕنکیٚس عکٲسی حضرت علیہ الصلوۃ والسلام تہِ کران۔ کہِ ییٚتٮ۪ن لوٗٹر یُس آسہِ، أمِس چھُ برونٛہہ برونٛہہ احترام۔ ؤلِو جناب، بہٕ کیٛازِ کوٚرُتھ؟ دوٚپُن، ژےٚ پاے چھے یہِ چھُ غلط کران؟ دَپان، نہ، بہٕ چھُس نہٕ أمِس کھوژان۔ اگر پگاہ، کیٛازِ أمِس چھُ اثر و رسوخ وٕنکیٚس واریاہ۔ اگر بہٕ أمِس مُقابل لوٚگُس، یہِ اَنِم کُنہِ جایہِ اَنٮ۪م کھوٚر، دفتری کامٮ۪ن منٛز اَنٮ۪م کھوٚر، کُنہِ جایہِ اَنٮ۪م سٹے اَنٮ۪م، باقٕے چیٖز کَرٮ۪م، لہذا بہٕ چھُس تَمہِ عنوانہٕ۔ مےٚ نہ حظ چھُنہٕ اَتھ سۭتۍ کینٛہہ، أمِس کیٛاہ پَنٕنۍ قبر، أمِس پَنٕنۍ جاے، أمِس زالَن پننہِ جایہِ، مگر بہٕ چھُس اَمہِ عنوانہٕ أمِس احترام کران، کیٛازِ بہٕ چھُس کھوژان، یہِ گژھِ نہٕ مےٚ نۄقصان واتناوُن کینٛہہ۔ یعنی غیر خدایس امہِ عنوانہٕ کھوژُن، یہِ کھوژنایہِ مےٚ، یہِ واتنایہِ مےٚ نۄقصان۔ حضرت چھُ ونان یِہوٚے، یہِ کہِ اتھ منٛز چھُ کُفر، یعنی یہِ تہِ چھُ اکہِ حسابہٕ انسانس کُفرس کُن نِوان۔ کیازِ؟ أمِس چھُ ونان خالق، اے انسان، اے ایمان وال، صادقینن سۭتۍ روز۔ اے انسان، حقُک ساتھ دیزِ۔ اے انسان، بہٕ چھُسے چون خالق۔ یوٚتن تام نہٕ میون ارادٕ آسہِ ژےٚ کانٛہہ نۄقصان واتنس، ژےٚ نہ واتی نہٕ کانٛہہ نۄقصان۔ وۄنۍ ییٚمہِ ساتہٕ بہٕ غیر خدایس کھوٗژُس، دوٚپُم، نہ، یُس یہِ خداے سُنٛد دوست چھُ، خداے سُنٛد بنٛدٕ چھُ، أمِس کرٕ نہٕ وٕنکیٚس احترام کِہیٖنۍ۔ کیازِ خطرٕ چھُ، اگر أمِس برونٛہہ کُن پے، اَسہِ تہِ نِن أمۍ سٕے سۭتۍ۔ أمِس چھُ وٕنکیٚس زمانس منٛز ہر کانٛہہ پاگل زانان۔ دیوانہٕ زانان۔ ییٚتٮ۪ن بعض روایت تہِ چھُ اَتھ تعلیٖمات کران کہِ ٲخٕر زمانٕچ حالت آسہِ یہِ کہِ یُس نیک کٲم آسہِ انجام دِوان، یہِ آسہِ یِوان پاگل دیوانہٕ ماننہٕ۔ اور یِم مسیء آسن، گۄناہ کار حقیٖقتاً آسن، یِمن آسن جناب کیٛاہ کران؟ احترام آسنکھ کران۔ کانٛہہ آسن اَمے عنوانہٕ، نہ، اَسہِ کیٛاہ حظ جناب، اَسہِ چھُ بتہٕ مونٛڈا میلان، اَسہِ چھُ اَتہِ نوکری میلان، أمۍ سٕنٛدِس درس پٮ۪ٹھ رۄپیہِ 10 چھِ میلان، اَسہِ چھُنہٕ یہِ حلال چھا یہِ حرام۔ مگر بیٛاکھ جماعت چھِ سۄ، یِم چھِ پاے یہِ چھُ غلط اور غلطس چھِس نہٕ ساتھ دِوان، مگر اَمہِ عنوان چھِس احترام کران کہِ أسۍ چھِ کھوژان یہِ واتنایہِ اَسہِ کانٛہہ نۄقصان۔ حضرت ونان، یہِ تہِ چھُ اکھ زمانہٕ ییٚتٮ۪ن وۄنۍ نیک لُکھ، حقٕچ کتھ کرن وٲلۍ، یِمن چھُ پٮ۪ٹھے آسان انبار گوٚمُت تہمتن ہُنٛد۔ یِم یانۍ اکھ کتھ چھِ کران، یِم وۄنۍ یِمن نیک لُکن سۭتۍ پکان تہِ چھِ، تِمن تہِ چھِ نسبت دِوان یِہوٚے، جناب، یہِ چھِ سۄ جماعتھا یۄس وٕنکیٚس ڈٔلمٕژ چھِ، کیازِ یِم چھِ حقٕچ کتھ ونان۔ یِم چھِ سۄے کتھ ونان یۄس خۄدایَن تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وآلہ وسلم۔ ییٚمہِ طریٖقٕکۍ مشورٕ دِنہٕ وٲلۍ پوٗرٕ تاریٖخس منٛز میلان اَسہِ کہِ جناب، تۄہے کیٛاہ گوٚو مسلہٕ؟ سٲری پکان، تُہۍ تہِ روٗزِو پکان، تۄہے کیٛازِ چھُو وۄنۍ حقٕچ کتھ کرٕنۍ؟ پیغمبر صلی اللہ علیہ وآلہ وسلم وٕچھو، زمانہ امیر المؤمنین وٕچھو، زمانہ امام حسن مجتبیٰ تہٕ سید شہداء امام حسین علیہ السلام سُنٛد زمانہٕ عروجس پٮ۪ٹھ۔ یا حسین، وۄنۍ کیٛاہ مسلہٕ چھُ؟ ژٕ کر بیعت، مہ مانُن، مگر بیعت کر۔ کیٛازِ أسۍ تہِ پکو؟ أکسٕے نفرس کیٛازِ چھُ نیرُن؟ حضرت ونان، ولو اکھ نفر آسہِ، حق چھُ حق بیان کرُن۔ ناحق چھُ ناحقٕے، گۄناہ چھُ گۄنہٕے، یہِ روزِ ہر زمانس منٛز ہر ہمیشہٕ۔ اتٮ۪ن چلہِ نہٕ مصلحت کینٛہہ، اتٮ۪ن چلہِ نہٕ یِم چیٖز ونٕنۍ کینٛہہ۔ مثلاً قرآن اتھ کُن اشارٕ کران، قومِ لوط، ییٚتٮ۪ن ہر کانٛہہ انسان اوس گۄنہس منٛز گرفتار، ہر کانٛہہ انسان جناب لوط علیہ الصلوۃ والسلام سٕنٛدِس اتھ زمانس منٛز کُلن اوس قوم گرفتار، مگر ییٚمہِ ساتہٕ یِم کینٛہہ جماعت ٲسۍ أمِس پیغمبرس سۭتۍ گژھان، امہِ پتہٕ ٲسۍ امہِ شہرٕ منٛز نٮ۪بر نیران، قرآن ونان یِمن ٲسۍ دپان یِم ہسا چھِ گۄناہ کار۔ کم ٲسۍ؟ کیازِ یِم ٲسۍ دپان أسۍ ژلو امہِ شہرٕ منٛز نٮ۪بر، ییٚتہِ چھُ گۄناہ گژھان، ییٚتہِ گژھِ عذاب الہی جاری۔ فرماوان، فما كان جواب قومه إلا أن قالوا أخرجوا آل لوط من قريتكم إنهم أناس يتطهرون۔ تاکہِ یِم ٲسۍ یژھان أسۍ گژھو نہٕ اتھ گۄناہس منٛز آلوٗدٕ کینٛہہ۔ یعنی یِم حقیٖقتاً یِم گۄناہ کار ٲسۍ، یتھ عذاب الہی تہِ اوس مستحق ٲسۍ گٔمٕتۍ اتھ، تِم ٲسۍ پننِس پانس سمجھان، نہ جناب، أسۍ ہے چھِ اعلیٰ، یِم ہۄ جماعت چھِ، یِم پنُن پان بچاوان چھِ امہِ گۄناہ نِش، یِمے چھِ گۄناہ کار، یِمے چھِ معصیت کار۔ جناب نوح علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد زمانہٕ یِہوٚے روِش ٲس تتہِ تہِ پکان۔ حضرت امیر علیہ الصلوۃ والسلام ونان، وٕنکیُک زمانہٕ یُس چھُ تۄہہِ، یِمن یِمن تام یہِ میون کلامِ نورانی واتان چھُ، تُہۍ ییٚمہِ ساتہٕ أنٛدۍ پٔتۍ نظر ترٲیِو، اگر حالات یِہوٚے وٕچھِو، نتیٖجہٕ ونو امہِ پتہٕ نتیٖجہٕ کیٛاہ نیرِ۔ یعنی ییٚتٮ۪ن معصیت کار آسن راج کران، گۄناہ گار آسن زِٹھۍ بنیمٕتۍ، ظُلم کرن وٲلۍ آسن فٲصلہٕ کران، جناب، ییٚمِس کوٗتاہ واتہِ، ییٚمِس کیٛاہ واتہِ۔ اور ییٚمِس مظلوٗم آسٮ۪کھ بنومُت، یہِ آسہِ بِچارٕ گرِ بِہِتھ ژھۄپہٕ کٔرِتھ۔ یُس حقیٖقتاً لائقِ حکمرٲنی آسہِ، سُہ آسہِ خاموش۔ یُس پٔزۍ پٲٹھۍ فٲصلن شوٗبہِ، برونٛہہ کُن شوٗبہِ، سُہ آسہِ آمُت گوشہ نشیٖن کرنہٕ۔ یعنی پٔزۍ پٲٹھۍ ییٚمہِ ساتہٕ حالات چھُ وٕچھان، حضرت پتہٕ برونٛہہ کُن پکان، امہِ پتہٕ ونان، نہ یُتُے یوت، نتیٖجہٕ کیٛاہ امیُک؟ ییٚمہِ ساتہٕ یِم امہِ حسابہٕ لوٗکھ پکان چھِ، پتہٕ چھُ فوراً آسان صبح شام شکایت کران، جناب، زمانہٕ حض چھُ خراب، کتہِ سۄ برکت، برکتٕے مۄکلے۔ ہاں، کتہِ تِم لوٗکھ جنتی، تِم کتہِ انوکھ کٔڑِتھ؟ دپان چھُ، تُہۍ ما کٔرِو زمانس مہ نِیِو کانٛہہ عیب۔ یِتھ کٔنۍ جناب عبدالمطلب، جدِ پیغمبر صلی اللہ علیہ وآلہ وسلم، خطاب چھُ کران پننِس زمانس منٛز، عربیس منٛز چھُ شعر ونان، امہِ پتہٕ چھُ تشریح یِتھ کٔنۍ کران کہِ لُکھ ہسا چھِ زمانس عیب دار زانان۔ یُس تہِ پنُن عیب چھُ، در حقیقت یِم چھِ پنُن عیب تُلان، یہِ چھُ نکھس ژھٕنان زمانس۔ غلطی تُلان، یہِ تُلان کھالان زمانس۔ در حقیقت عیب دار چھُ یہِ انسان یُتھ اتھ زمانس بے برکت چھُ بناوان۔ گۄناہ کار چھُ یہِ انسان یُس اتھ زمانس، اتھ وقتس رحمت خداے نِش دوٗر چھُ کران۔ معصیت کار چھُ یہِ انسان یُس پننیو عملو ذٔریعہٕ امام وقت سٕنٛدِس ظہوٗرس تہٕ تعجیلس منٛز طولٲنی چھُ کران۔ پتہٕ دپان، خدایا، خدا کیازِ نہٕ امام زمانس اذنِ فرج دِوان تاکہِ زمانہٕ بدلہِ ہا؟ وۄنۍ زمانہٕ بدلہِ نہٕ کینٛہہ، ژےٚ چھُے بدلُن اے انسان۔ زمان چھُ سُے یُس وقتِ امیر المؤمنین اوس، زمانِ رسول خدا صلی اللہ علیہ وآلہ وسلم اوس، سُے زمان آسہِ زمانِ امام زمان عجل اللہ تعالیٰ فرجہ الشریف تہِ۔ مگر تیار ہا چھُے ژےٚ گژھُن، ژےٚ چھُے بدلُن تاکہِ ہُمِس صاحبس میلہِ اذنِ ظہور۔ یوٚتن تام نہٕ ژٕ بدلکھ، ژٕ پنُن دل تیار کرکھ، توٚتن تام یی نہٕ صاحب الزمان۔ زمانہٕ گژھن امہِ کھۄتہٕ حالات خراب، ژٕ مہٕ کھال زمانس کینٛہہ، پننِس پانس کھال۔ کیازِ یہِ انسان چھُ وۄنۍ ساروی کھۄتہٕ بوٚڑ مصیبت یُس انسانس چھُ، سُہ چھُ یہِ کہِ ییٚمہِ ساتہٕ یہِ اتھ منٛز گرفتار گژھِ، أمِس آسن باقین ہٕنٛدۍ لُکن ہٕنٛدۍ عٲب یِوان اتھِ، مگر پننِس تہٕ پانس آسہِ نہٕ نظر تراوان۔ حضرت علی علیہ الصلوۃ والسلام ونان، امہِ برونٛہہ کہِ ژٕ اتھ زمانس حالات گژھن، مگر یتھ چھُس بہٕ مقرر کران، یعنی امہِ زمانٕکۍ لُکھ۔ امہِ برونٛہہ کہِ ژٕ دپکھ جناب زمانس منٛز چھنہٕ برکت، کتہِ بنہِ سُہ برٛونٛہِم کال، فلٲنۍ چیٖز، فلٲنۍ چیٖز اوس آسان، ژٕ ہےٚ پننہِ بیبہِ تہِ مُشک۔ امہِ برونٛہہ کہِ باقیس کُن، أکِس نفرس کُن اکھ اونٛگٕج تُلکھ، یِم ترٛےٚ اونٛگجہِ، ژور اونٛگجہِ چھِ پانس کُن وۄتھان۔ ژےٚ چھے ہمیشہِ نظر یتھ أکِس اونٛگجہِ کُن یُس بیٚیِس کُن چھُکھ تُلان، مگر کُنہِ ساتہٕ ترٛاو تہٕ یِمن ترٛٮ۪ن کُن تہِ۔ یِم چھِ ژےٚ پانس کُن اشارٕ دِوان، یعنی اے انسان، ژٕ ترٛاو تہٕ کُنہِ ساتہٕ پننِس وجوٗدس کُن تہِ نظر۔ ژٕ زمانس کران چھُکھ، یہِ زمان تہِ آسہِ صبح شام ونان، خدایا، مےٚ کیٛاہ کوٚر یِمن؟ یِم چھِ سورُے پنٕنۍ گۄناہ، معصیت، ظلم، ستم، تمام چیٖز مےٚ پٮ۪ٹھ سوار کران۔ در حقیقت یِم چھِ پانہٕ میٲنِس یتھ زمانس منٛز یہِ انجام دِوان۔ حضرت ونان نتیٖج، ییٚتٮ۪ن گۄناہ کارس عزت احترام گژھِ، ثواب کار دیوان یی ماننہٕ، بے احترٲمی گژھٮ۪س۔ نتیٖجہٕ چھُ اتھ قومس یہِ گژھان، اتھ زمانس منٛز روزن والٮ۪ن یہِ گژھان۔ یِم کیٛاہ چھِ پتہٕ کران؟ یِم چھِنہٕ پننہِ علمہٕ نِش فٲیدٕ تُلان کینٛہہ۔ یِمن چھُ پاے آسان نتیٖجہٕ کیٛاہ چھُ، یِمن چھُ حالات آسان پاے، حق کیٛاہ چھُ، صحیح کیٛاہ چھُ، مگر انجام چھِنہٕ دِوان، عمل چھِنہٕ کران علمس پٮ۪ٹھ۔ یِمن چھُ پاے، ہُہ چھُ جناب غٲصِب، یہِ چھُ غٲصِب چھُ، مگر عمل چھِنہٕ کران اتھ پٮ۪ٹھ کینٛہہ کہِ مےٚ کیٛاہ چھُ غٲصِبس سۭتۍ کرُن۔ فلٲنۍ چھُ شراب چٮ۪وان، یہِ چھُ شرٲبۍ، مےٚ چھُ پاے، محلس چھُ، علاقس چھُ پاے شرٲبۍ چھُ، مگر سٲری چھِس تھوٚد وۄتھان، احترام کران، دپان یِم چھِنہٕ پتہٕ اتھ علمس احترام تہٕ فٲیدٕ تُلان۔ ییٚمہِ ساتہٕ نہٕ علمس حصال کوٚرُکھ، نتیٖجہٕ یِم چھِ جہالت کٮ۪ن دۄبن منٛز پھٹان۔ یہِ زمانہٕ چھُ کوٚت واتان؟ ییٚتٮ۪ن جہالت چھُ واتان عروٗجس پٮ۪ٹھ۔ جہالت چھُ اتھ حدس تام واتان کہِ یُس انسان متقی چھُ آسان، پرہیزگار چھُ آسان، أمِس چھُنہٕ کُنہِ جایہِ ویلیو کانٛہہ۔ یان کتھ کرِ، دپنس، "جناب، کر سا ژھۄپہٕ، چٲنۍ چھنہٕ ضروٗرت کینٛہہ۔" مگر یُس معصیت کار آسہِ، أمِس چھِ دپان، "جناب، ژٕ دِ حظ مشورت، اسہِ چھُ یِتھ کٔنۍ ونُن۔ ؤلِو جناب، اسہِ چھُ سیمینار کوٚرمُت، أسۍ ونو مختلف قومی حالات کِتھ کٔنۍ گژھن حل، ییٚمہِ قومٕکۍ حالات بگڑیمٕتۍ چھِ، ییٚمۍ مالِ یتیٖم غصب کوٚرمُت چھُ، ییٚمِس نہٕ حق الناس و بیت المالس منٛز فرقٕے چھُ، سُہ چھُنہٕ انان قاضی بنٲیِتھ، جج بنٲیِتھ۔ جناب، تُہۍ دِیِو راے کہِ قومٕکۍ حالات کِتھ کٔنۍ سُدھرن۔" حضرت ونان، اتھ قومس چھِ یِہوٚے حالت گژھان، اتھ زمانس منٛز چھِ یِہوٚے حالات گژھان کہِ یِم چھِ پتہٕ اتھ حالس تام واتان کہِ یِم چھِ پتہٕ یِتھٮ۪ن افرادن نِش راے طلب کران۔ پنُن علم، قرآن، علوم آل محمد علیہم الصلوۃ والسلامن چھُ تھاوان ؤٹِتھ۔ دپان، نہ، ییٚتٮ۪ن چلی نہٕ، یہِ چھُ تمہِ زمانُک، از کتہِ چلہِ؟ نتیٖجہٕ چھُ واتان، نتیٖجہٕ چھُ اتھ زمانس منٛز، زمان چھُ بیٚیہِ، یعنی زمان چھُ أسۍ تشبیہ کران، یِم لُکھ یِم اتھ روزان چھِ آسان، یِم چھِ رحمتِ پروردگار نِش دوٗر گژھان۔ ییٚمہِ ساتہٕ عٲلِم عمل کرِ نہٕ پننِس پٮ۪ٹھ، ییٚمہِ ساتہٕ وۄنۍ أسۍ دوٚپ جناب عٲلِم عمل، اَسہِ چھُ فوراً یِوان دستار تہٕ عبا کبا۔ اہن حظ، یہِ چھُ یِمن، أسۍ ہے چھِ بٔچِتھ، اَسہِ چھُنہٕ پرواے کِہیٖنۍ۔ امام یی پگاہ، سُہ تُلہِ یِمن گردن، اَسہِ تُلہِ، اَسہِ کرِ میٖٹھۍ اورے جناب۔ یعنی عٲلِم، یعنی ییٚمِس پاے چھُ، کٲنٛسہِ چھُ اکھ مسلہٕ پاے، کٲنٛسہِ چھُ 10 مسلہٕ پاے، کٲنٛسہِ چھُ 100 مسلہٕ۔ حضرت ونان، ہر کانٛہہ، یِم چھِنہٕ پننِس علمس پٮ۪ٹھ عمل کران۔ یعنی کٲنٛسہِ چھُ زٕے کتھٕ پاے، مگر عمل چھُنہٕ انجام دِوان کینٛہہ۔ یہِ تہِ چھُس اتھ منٛز شٲمِل گژھان۔ کٲنٛسہِ چھُ 10 کتھٕ پاے، کانٛہہ چھُ پتہٕ یتھ لباسس منٛز، سُہ چھُ اعلیٰ درجس پٮ۪ٹھ مسئوٗل، أمِس یی پرٛژھ گٲر زیادٕ کرنہٕ۔ ہر کانٛہہ دپان، مگر دپان خٲرج چھُ، کانٛہہ چھُنہٕ یَلہٕ، یہِ چھَنہٕ کٲنٛسہِ خٲطرٕ کینٛہہ۔ کیازِ یِم چھِ تِم، یِم انسان پتہٕ لا ننتفع۔ پتہٕ دپان حضرت، یعنی یہِ نا تُہۍ ؤنِو فقط بہٕ تہِ چھُس ونان زمانہٕ، بلکہِ اشارٕ چھُ کران وۄنۍ پانس کُن۔ دپان چھُ، اے لُکو، أسۍ نہ چھِنہٕ پتہٕ علمس استفادٕ کران۔ ییٚتٮ۪ن عٲلِم آسہِ، یہِ دَپہِ ہدایت چھُ یِتھ کٔنۍ، شریعت محمد عربی صلی اللہ علیہ وآلہ وسلم چھُ یِتھ کٔنۍ۔ دَپان چھُ، جناب، ژٕ پَکھ حظ یِتھ کٔنۍ باقٕے چھُ پَکان، ژٕ تہِ روز یِتھَے کٔنۍ پَکان۔ رسم یہِ رِواج چھُ، ژٕ تہِ روز پَکان۔ ژےٚ کیٛازِ چھے زبان کھُلاوٕنۍ؟ کھےٚ حظ پانَس دعوت، ہے کھٮ۪وان چھُکھ، بسم اللہ کر۔ ژےٚ کیٛازِ چھُے ہٕٹہٕ مٕٹہٕ پانَس نۄقصان کَرُن؟ تِژھ کَتھا ژھٕنَکھ ؤنِتھ، تِژھ کیٛاہ ہدایتا دِکھ یِمَن، یُتھ ژےٚ لُکھ کَرنَے دعوت تھاوُن تہِ؟ یہِ چھُ سیرت نبویس خلاف۔ امیر المؤمنین علیہ الصلوۃ والسلام فرماوان، "ولا نسأل عما جہلنا۔" امہِ کھۄتہٕ مصیبت یُس پتہٕ بوٚڑ چھُ گژھان، سُہ چھُ یہِ کہِ گژھان، یۄس چیٖز نہٕ پاے چھُ آسان، سُہ چھُنہٕ اہل علمن پرٛژھان۔ کیٛازِ یِم چھِ سورُے کینٛہہ زانان وۄنۍ پنُن پان۔ ہاں، ییٚمہِ ساتہٕ نہٕ پننِس یہِ علم اوس، تتھ نہٕ قدر کٔر کِہیٖنۍ، یہِ کینٛژھا وۄنۍ پاے چھنہٕ کِہیٖنۍ، تمیُک تہِ چھُنہٕ سوال کران۔ در حقیقت قرآن چھُ ونان، "فاسألوا أهل الذكر إن كنتم لا تعلمون۔" ہے، اگر نہٕ تۄہہِ کانٛہہ چیٖز پاے چھُ، اہل ذکرن پرٛژھِو۔ امیر المومنین علیہ السلام فرماو، "ولا نسأل"، أسۍ نہ چھِنہٕ پتہٕ سوال کران، أسۍ چھِ پانے ہیر آسان کٔڑمٕژ اتھ، شریعتٕچ ہیر ہر کُنہِ چیٖزس کٔڑمٕژ آسان۔ اَسہِ چھُ آسان ہر کُنہِ چیٖزُک یہِ علاج پانسٕے نِش، فتوا چندن منٛز تھٲومٕتۍ۔ جناب، یِتھ کٔنۍ حظ چھُ توتہِ پرٛژھو، نہ حظ، ضوٚرتھ کَتھ چھُ؟ اَسہِ حظ چھُ پنٕنۍ محلہٕ کمیٹی چھُ، أسۍ دِمو پانے کانٛہہ فتوا جٲری کٔڑِتھ، ہاں، بیٚیہِ نام تہِ لیکھو پانے، تمام چیٖز کرو پانے۔ پتہٕ یۄس گمرٲہی آسہِ، ییٚمہِ ساتہٕ فساد چھُ مبتلا گژھان، پتہٕ یِوان اہل علمن نِش، جناب، اَسہِ حظ کوٚر یہِ فساد برپا، ؤلِو وۄنۍ کٔرِو اَسہِ اَمہِ منٛز نٮ۪بر۔ دپان حضرت، ییٚتٮ۪ن یہِ حالات چھُ وٕچھو، اگر انصافن ونو، واللہ، اگر وٕنکیٚس یہِ حالات وٕچھو، یہِ چھُ عیناً 100% چھُ یہِ سٲنِس معاشرس منٛز تہِ یِہوٚے لبنہٕ۔ أسۍ تہِ چھِ یِمے کامہِ انجام دِوان۔ حضرت چھُ، یعنی حضرت کیٛاہ، امام زمان تہِ چھُ امے عنوان اسہِ نِش شکایت کران۔ تُہۍ حظ چھِو یِم یِم کامہِ انجام دِوان۔ یہِ کینٛژھا پاے چھو نہٕ آسان، تمیُک چھُو نہٕ اہل علمن پرٛژھان، پانے چھُو فتوا دِوان۔ پتہٕ ییٚتٮ۪ن پرٛژھُن چھُ آسان، تتٮ۪ن چھُ جناب ونان، نہ حظ، وۄنۍ کتہِ چھُ پرٛژھُن ضوٚرتھ، فلٲنۍ چیٖز اوس نہٕ کِہیٖنۍ، فستٲنۍ چیٖز اوس نہٕ، لہذا اکھ عمل چھُ انجام دِوان گٔژھِتھ۔ پتہٕ ییٚمہِ ساتہٕ خرٲبی چھِ یِوان، پتہٕ دپان، جناب، وۄنۍ شیٖرِو۔ امہِ پتہٕ فرماوان، نتیٖجہٕ کیٛاہ چھُ یِم زمانہٕ کٮ۪ن لُکن نیران؟ ولا نتخوف، ییٚمہِ ساتہٕ فتوا تہِ پانے چھُ دِوان، پننِس علمس پٮ۪ٹھ تہِ نہٕ عمل کران کِہیٖنۍ، پتہٕ چھُ نتیٖجہٕ نیران، ولا نتخوف قارعة حتى تحل بنا۔ دپان چھُ، پتہٕ چھُ امہِ زمانٕکۍ لُکھ اتھ حالتس واتان، مختلف حادثات، بٔڑۍ بٔڑۍ فساد چھِ یِمن منٛز مبتلا گژھان، رونما گژھان، مگر دپان حضرت، أسۍ چھِنہٕ پتہٕ یِم أسۍ لُکھ یِمن فسادن منٛز تہِ کھوژان کِہیٖنۍ۔ کیٛازِ؟ ییٚمہِ ساتہٕ پننِس جایہِ پانے بنیو ڈاکٹر تہِ، بٮ۪مار تہِ پانے، دپان نتیٖجہٕ چھُ نیران، یِم لُکھ چھِ بٔڑۍ بٔڑۍ فسادات وٕچھان، مبتلا گژھان، بٔڑۍ بٔڑۍ حادثات چھِ وٕچھان، مگر یِمن چھُنہٕ کھۄرس تہِ کوٚنٛڈ اژان کینٛہہ۔ مگر توٚتن تام، یوٚتن تام أمِس انسانس پانس کھۄرن تل آب واتان چھُ۔ نتہٕ یِم حالات وٕنکیٚس أسۍ وٕچھان چھِ، اگر تۄہہِ اوترٕ پٮ۪ٹھ آسہِ سوشل میڈیاہس پٮ۪ٹھ وٕچھمُت، 70 وُہُر، 75 وُہُر، ریش سفید بُزرگ، یہِ چھُ پننیو اولادو ژھُنمُت دٲرِتھ، یہِ چھُ أکِس پٮ۪نٛجہِ پٮ۪ٹھ یتھ سردی منٛز زندگی، یہِ چھُکھ ژھُنمُت دٲرِتھ اوٗرۍ، آرامس منٛز نہٕ کِہیٖنۍ۔ یِژھِ سردی منٛز ییٚتٮ۪ن جانورن پٮ۪ٹھ انسانس ترس چھُ یِوان، نہ یِمن جانورن تہِ تھاوو کانٛہہ چھپن جاے۔ یہِ ریش سفید بُزرگ چھِ، ییٚمۍ پنٕنۍ اولاد چھِ سنبھٲلمٕتۍ، واتنٲومٕتۍ، پوٚز اَپُز تہِ آسن یِمن خٲطرٕ کوٚرمُت۔ مگر وٕچھِو کتٮ۪ن، یہِ چھُ أکِس پٮ۪نجہِ پٮ۪ٹھ بِہِتھ، أمِس نہٕ پرٛژھن وولُے کانٛہہ۔ دَپان، مگر لُکن چھَنہٕ توتہِ گرٛین گژھان۔ حضرت جواب دِوان، کیٛازِ چھکھ نہٕ گرٛین گژھان؟ کیٛازِ نہٕ یِم وۄتھان؟ کیٛازِ نہٕ یِمن خوف اژان؟ مختلف گۄناہ وٕچھان گژھان، یِمن چھُنہٕ خوف اژان کِہیٖنۍ۔ کیٛازِ؟ کیٛازِ وجہ چھُ کہِ یِم چھِ پننہِ علمہٕ نِش بے عمل گٔمٕتۍ۔ اور یہِ کیٛاہ ژھان وۄنۍ پاے چھکھ نہٕ آسان کِہیٖنۍ، تَمیُک تہِ چھُنہٕ سوال کران۔ نتیٖجہٕ چھُ نیران، یوٚتن تام نہٕ ہر کٲنٛسہِ سۭتۍ یِہوٚے چیٖز گژھِ، توٚتن تام بیدار گژھِ نہٕ۔ یہِ چھُنہ سُے مول، ییٚمیُک اولاد پٔزِس اَپزِس منٛز، غربتس منٛز چھُ واتناوان۔ وۄنۍ کُن گژھن سٲری اولادن میلے نصیحت؟ نہ، آز گٔے یِم مثلاً سوشل میڈیاہس پٮ۪ٹھ ذلیل، یِم گٔے رسوا، دوٚپُکھ، نہ، سون مول آو فلٲنۍ پٮ۪نجہِ پٮ۪ٹھ لبنہٕ، مُمکِن چھُ یِم کھوژن وۄنۍ فی الحال، کیازِ أسۍ گٔے رسوا، معاشرس منٛز نہٕ عزت کِہیٖنۍ۔ دَپان چھُ باقٕے گژھن فوراً لبن عزت، فوراً عبرت و نصیحت، مگر لبان چھُنہٕ کینٛہہ۔ کیازِ دَپان چھُ، یوٚتن تام نہٕ مےٚ حالت مےٚ سۭتۍ یہِ پیش گژھِ، ییٚمہِ دۄہ بہٕ پنُن مول یِتھَے کٔنۍ مول موج ژھٕنن کٔڑِتھ اورَے، اَمہِ پتہٕ محلٕکۍ تٔمِس تُلن ترٛاوَن، تَمہِ دۄہ وٕچھو بہٕ کیٛاہ کَرٕ۔ حضرت وَنان، یہِ چھُ تُہُنٛد زمانہٕ، یِم حالات وٕنکیٚس چھُ۔ پتہٕ دَپان، نہ، تۄہہِ کیٛازِ چھُ کَتھ کَرٕنۍ؟ کُنہِ جایہِ گوٚو، پَکو، پٔکِو پانَس، پَنٕنۍ نماز پٔرِو، پَنٕنۍ زندگی، سون گَرٕ چھُ وٕنکیٚس محفوٗظ۔ ہاں، یِتھ کٔنۍ زمانہٕ امیر المومنین علیہ الصلوۃ والسلامس حضرت ٲسۍ وَنان، یا علی، أسۍ حض تھٔکۍ وۄنۍ جہاد کٔرِتھ، أسۍ حض تھٔکۍ وۄنۍ یِم کامہِ انجام دِتھ، ژٕ کیٛازِ چھُکھ کالہٕ پگاہ وَنان ہُہ چیٖز، یہِ چیٖز؟ گٔژھِنۍ، کانٛہہ چھُ کٲنٛسہِ سۭتۍ بیعت کران، کٔرِن۔ حالات چھِ یِتھ کٔنۍ گژھان، کٔرِن۔ مگر امیر المومنین علیہ الصلوۃ والسلام جواب دِوان، بہٕ نہ چھُس نہٕ فقط کوفُک حٲکِم کینٛہہ، والی کینٛہہ، بہٕ چھُس امام العالمین و مسلمین۔ مےٚ یی پرٛژھنہٕ پگاہ عالمیٖنن منٛز کتٮ۪ن کتٮ۪ن کیٛاہ اوس گژھان، مےٚ یی سوال کرنہٕ۔ تہٕ اسلام تہٕ مرکزیت اسلام چھُ یی کہِ ییٚتٮ۪ن کانٛہہ جناب حد باؤنڈری چھنہٕ اتھ آسان کینٛہہ۔ یِتھ کٔنۍ وٕنکیٚس زمانہ حاضرس منٛز تہِ کتھ چھِ یِوان ہر کانٛہہ، یعنی اہل علم، مفکر پننِس پانس ونن وٲلۍ، جناب، کیٛاہ ضروٗرت چھِ انقلاب اسلامی ایرانس؟ تِمن ہے پانہٕ أنٛدرٕ حالات چھِنہٕ صحیح کینٛہہ، تِمن کیٛازِ چھُ مثلاً گژھُن فلسطیٖن کِس مسلس منٛز دخالت کرٕنۍ؟ تِمن کیٛازِ چھُ عراقس منٛز زنٛگہٕ ترٛاونہِ؟ تِمن کیٛازِ چھُ یمن گژھُن؟ تِمن کیٛازِ چھُ یِتھ کٔنۍ کرُن؟ رہبر معظم انقلاب اکوے جواب دِوان، بہٕ چھُس ولی امر المسلمین۔ بہٕ چھُس فرزند امیر المؤمنین علیہ السلام۔ مےٚ چھُ پکُن سیرت امیر المؤمنینس پٮ۪ٹھ، نہ مےٚ یوت، یُس تہِ محب امیر المؤمنین چھُ۔ کرُن کیٛاہ چھُ؟ نہ فقط بہٕ وٕچھٕ پنُن گرٕ چھُ، چونکہ اسہِ چھُ ناو دیُتمُت حکومت اسلامی۔ حکومت اسلامیُک سبب تہٕ ذمہ دٲری چھُ، ولو امہِ حکومت نٮ۪بر نہ مسلمان مومن، انسان فریادی، اے مسلمانو، اے مومنو، اسہِ کٔرتو یٲری، اسہِ پٮ۪ٹھ چھُ فرض بنان أسۍ کرو یِمن یٲری۔ بلکہ بعض چھُ پتہٕ جہالت کِس یتھ حدس تام واتان، دپان یۄس خرٲبی ٲس جناب عراقس منٛز گٔے، فلسطینس منٛز گٔے، سیریاہس منٛز گٔے، تتھ چھُ ذمہ دار ایران۔ کیٛاہ سا أمۍ کوٚر تِمن مدد، أمۍ کٔر مظلوٗمن یٲری۔ یعنی یہِ گٔے زمانہ امیر المومنین یہِ نقاشی۔ یعنی یُس اصلاح کرِ، مظلوٗمس یٲری کرِ، أمۍ سٕے چھُ زانان خطا کار، کیٛازِ أمی کوٚر بیٚیہِ زیان ژھۄپہٕ کٔرِتھ۔ نتیٖجہٕ کیٛاہ چھُ پتہٕ امیر المومنین ونان؟ دپان یِمن چھُنہٕ خوف گژھان، یعنی یوٗتاہ چھِ یِم پننِس پانس پٮ۪ٹھ پتہٕ تکبرس منٛز زانان، یِمن چھُنہٕ خوف خدا یِوان۔ مختلف حالات یِمن یِوان، خدا یِمن ژینوٕنۍ دِوان، گاہے مختلف بٮ۪مار، گاہے مختلف عذاب، گاہے قحط، گاہے کینٛہہ، مگر یِم نہٕ توتہِ بیدار گژھان، یِم نہٕ کھوژان کینٛہہ، مگر تمے ساتہٕ کھوژان ییٚمہِ ساتہٕ أمِس پانس نۄقصان چھُ گژھان، ییٚلہِ کھۄرن تل آب چھُس واتان پانس۔ امہِ پتہٕ چھُ حضرت علیہ الصلوۃ والسلام تقسیٖم کران، دپان چھُ ییٚتٮ۪ن یِم حالات وٕچھِو، یِمے حالات چھُ۔ اتھ زمانس منٛز ٲسۍزیو امان منٛگان، ییٚتٮ۪ن یِم لُکھ وٕچھوُکھ یِمن یِمن حالاتن منٛز گرفتار۔ دپان کیازِ؟ یِم لُکھ چھِ پتہٕ مختلف ژۄن گروہن منٛز حضرت تقسیٖم کران۔ دپو نہ حض، تُہۍ دٔپِو وۄنۍ یِم زمانٕکۍ لُکھ سٲری چھِنہٕ یہِ کران کینٛہہ۔ دپان آ، سٲری نہ چھِنہٕ کران کینٛہہ۔ لہذا حضرت دپان ژور قٕسمٕکۍ جماعت چھِ لُکھ۔ فالناس على أربعة أصناف۔ اے لُکو، لُکھ حظ چھِ ژۄن جماعتن منٛز تقسیٖم گژھان۔ منهم من لا يمنعه الفساد في الأرض إلا مهانة نفسه۔ ہر کانٛہہ چھُنہٕ کران یِم کامہِ، ہر کانٛہہ چھُنہٕ غصب کران، ہر کانٛہہ چھُنہٕ بے نمٲزۍ بنان، ہر کانٛہہ چھُنہٕ بدحجٲبی کُن گژھان، ہر کانٛہہ چھُنہٕ گرس منٛز ظُلم کران۔ مگر دپان گۄڈٕنِچ جماعت چھِ سۄ لُکن منٛز۔ وۄنۍ حضرت، تُہۍ وٕچھزیو پتہٕ یِمن ژۄن جماعتن منٛز تُہۍ کتھ سۭتۍ چھِو وٕنکہِ کِس زمانس منٛز۔ یِمے حالات چھُ۔ دپان گۄڈٕنِچی جماعت چھِ سۄ، یِم چھِنہٕ فساد زٔمیٖنس پٮ۪ٹھ برپا کران کینٛہہ، یِم چھِنہٕ نماز تراوان کینٛہہ، یِم چھِنہٕ بدحجٲبی کران کینٛہہ، یِم چھِنہٕ ظُلم کران کینٛہہ، یِم چھِنہٕ بے راہ روی کُن گژھان کینٛہہ، یِم چھِنہٕ امام زمان عجل اللہ تعالیٰ فرجہ شریفس ودناوان کینٛہہ۔ مگر حضرت فرماوان، کیازِ چھِنہٕ یہِ کٲم کران یِم گۄڈٕنِچ جماعت؟ کیازِ؟ دپان یِمن چھُنہٕ وسیٖلے۔ یِم تہِ کرہن یِہوٚے فساد برپا، یِم تہِ دِہن یِہوٚے کٲم انجام، یِم تہِ کرہن گرس منٛز ظُلم، مگر چلان چھُکھ نہٕ گرس منٛز۔ أمِس چھُ گۄڈے نۄشو پانس سۭتۍ لاکم رٔٹمٕژ۔ یہِ تُلہِ ہا طوٗفان گرس منٛز، مگر أمِس چھُ لاکم بیٚیِس سۭتۍ۔ دپان یہِ تہِ کرِ ہا بدحجٲبی، بے حجٲبی یہِ زنان، مگر أمِس چھُنہٕ وسیٖلے، یعنی پننہِ شہرٕ نٮ۪بر نیرِ، وٕچھِو اگر تتٮ۪ن تہِ بدحجابی کٔرٕن نہٕ کینٛہہ، باحجاب روٗز، سیٖرت حضرت زہرا علیہ الصلوۃ والسلامس پٮ۪ٹھ پٔچ، زٲنۍزیو پٔزۍ پٲٹھۍ یہِ چھُ مؤمنہ۔ مگر ییٚتٮ۪ن فرصت میلے یَس یہِ حجاب تُلنس تُلُن، یِم چھِ یِمے لُکھ۔ گۄڈٕنِچ جماعت، یِم کرہن حق غصب، مگر ییٚمہِ ساتہٕ نہٕ یِمن نِش کٲنٛسہِ ہُنٛد حقٕے اوس، امانتٕے اوس، غصب کرن کیٛاہ؟ امانتٕے کھٮ۪ن تہٕ کھٮ۪ن کٔمۍ سُنٛد؟ دپان یِم چھِ آسان پتہٕ فریاد ژھٹان، یِم چھِ آسان شکایت کران کہِ اَسہِ چھِنہٕ یِم وسیٖلہٕ موجوٗد کینٛہہ۔ حضرت ونان، حضرت، یہِ چھُنہٕ کانٛہہ عٲلِم و مجتہد ونان، امیر المومنین علیہ السلام والسلام فرماوان۔ دپان حالات چھِ یِم گۄڈٕنِچ جماعت، یعنی یِم چھِ آسان فریاد، اے کاش مےٚ تہِ آسہِ ہا مال و دولت، بہٕ تہِ کرٕ ہا فسادہ برپا، بہٕ تہِ کرٕ ہا مثلاً زارس منٛز پونٛسہٕ ضایع، بہٕ تہِ کرٕ ہا شراب خوری، مگر چھُس نہٕ کران، کیازِ مےٚ چھُنہٕ کِہیٖنۍ۔ دپان حضرت، اگر یِمن أکسٕے دۄہس یہِ وسیٖلہٕ مہیا گژھن، یُتھ یِم فساد تُلن، تیُتھ آسہِ نہٕ ہُمو ؤری وادن تہِ فساد تُلمُت۔ امہِ پتہٕ ترٛےٚ جماعت بیٚیہِ ذِکر کران، اگر انشاءاللہ کُنہِ ساتہٕ موقعہٕ آو۔ مگر حضرت ونان، ییٚتٮ۪ن یِم حالات تُہۍ وٕچھِو، ییٚتٮ۪ن یِم لُکھ وٕچھِو اتھ زمانس منٛز، تُہۍ پان کِتھ کٔنۍ بچٲیِو؟ اگر أسۍ پننِس پانس پٮ۪ٹھ سٲری وٕنکیٚس قسم تھاوو، یِمے حالات چھِنہ سٲنِس معاشرس منٛز۔ ہاں، گۄناہ کارس غاصبس أسۍ عزت چھِنہ کران، أسۍ أمِس احترام چھِنہ کران، یُس وۄنۍ عالم، یُس زانن وول، متقی، أمِس بے احترٲمی، أمِس نہٕ پرٛژھٲنی کانٛہہ۔ ولو وجہ کیٛاہ آسن، وجہ آسن مختلف۔ یِمے حالات یِم حضرت بیان چھُ کران، فتنہٕ و فساد، تمام چیٖز، نتیٖجہٕ چھُ نیران یہِ کہِ اکھ جماعت چھُ ٲخٕر سۄ میلان یِمن لُکن منٛز، یِم چھِ آسان فریاد کران، خدایا مےٚ تہِ آسہِ ہا۔ یہِ چھُنہٕ ژھانڈان امہِ باپتھ کہِ مےٚ گژھِ ہا، بہٕ کرٕ ہا خرٕچ، دپان بہٕ تہِ کرٕ ہا معصیت پروردگار۔ یعنی فکرِ گۄناہ چھُ أمۍ سٕنٛدِس دٮ۪ماغس منٛز تہِ۔ دپان ییٚتٮ۪ن یہِ فکرِ گۄناہ وۄنۍ وٕچھان چھُ، ییٚتٮ۪ن أمِس ذہنس منٛز یان فرصت میلیس، انجام چھُ کٲم دِوان۔ گویا یہِ تہِ چھُ ہُمن سۭتۍ۔ دپان اتٮ۪ن کیٛاہ کٔرِو؟ اوے ونان روایات، ٲخٕر زمانس منٛز، یِتھٮ۪ن زمانن منٛز، زمان یعنی یِمن لُکن منٛز، مؤمنس خٲطرٕ پنُن ایمان بچاوُن، پنُن پان بچاوُن چھُ واریاہ سخت۔ یِمن حضرت اتھ کُن اشارٕ چھُ کران۔ یِم ترٛےٚ جماعت امہِ انشاءاللہ کُنہِ ساتہٕ بیان کرو کہِ بیٚیہِ کۄس جماعت چھُ ترٛٮ۪ن لُکن ہٕنٛز یِم فسادس منٛز مبتلا۔ دپان گۄڈٕنیُکُے چیٖز علم تہٕ بصیرت، یہِ کہِ سمجھن۔ ییٚتٮ۪ن مقام معظم رہبری تہِ چھُ اتھ پٮ۪ٹھ واریاہ تاکید کران۔ یعنی مختلف حالات بدلن، مگر تۄہہِ ترِ نہٕ فکرِ أسۍ چھا ہُتھ جماعت سۭتۍ کِنہٕ یتھ جماعت سۭتۍ۔ دپان چھُ نتیٖجہٕ رٔٹۍزیو اتٮ۪ن، اوے تاکید علماء کران، ٲخٕر زمان گۄڈٕنیتھ اعتقاد صحیح، بصیرت، یہِ کہِ کمہِ ساتہٕ کیٛاہ چھُ کرُن، کۄس جماعت کیٛاہ چھُ کران، بہٕ کوکُن چھُس۔ نہ جناب، وَلہٕ حظ یتھ کُن آسو تتھ کُن، اسہِ چھُنہٕ تتھ سۭتۍ غرض کینٛہہ۔ یپٲرۍ پکناوان تپٲرۍ دپان نہ۔ دپان امہِ پتہٕ ٲسۍزیو یہِ دعا ہمیشہٕ، عبداللہ بہجت رضوان اللہ تاکید کران ٲخر زمانس منٛز، یعنی یِمن حالاتن منٛز یہِ دعا ٲسۍزیو ہمیشہِ کران۔ ییٚمہِ ساتہٕ أسۍ یہِ دعا چھِ وٕچھان اکثر امام جماعت پران، پتہٕ دپان پٔتۍ کِنۍ شاید أمِس چھُنہٕ بیٚیہِ کانٛہہ دعا قنوٗتا یاد کِہیٖنۍ، لہذا چھُ یہِ لۄکُٹ مۄکُٹ دعا ژھٕنان پٔرِتھ۔ یہِ نہٕ وٕچھٲنی مستحب کیٛاہ چھُ، تاکید کتھ پٮ۪ٹھ چھُ زیادٕ۔ وۄنۍ یا اللہ یا رحمان یا رحیم یا مقلب القلوب ثبت قلبی علی دینک۔ فرماوان، یہِ ٲسۍزیو ہمیشہِ ورد کران، یا اللہ یا رحمان، اے خدا، اے رحمان الرحیم، یا مقلب القلوب، اے دلن بدلاون والے، اے دلن پٮ۪ٹھ کنٹرول کرن والے، حکومت والے خداے، ثبت قلبی علی دینک، خدایا میون دل تھٲوزن پننِس دیٖنس پٮ۪ٹھ ثابت۔ ممکن چھُ یہِ تہِ یِمن ژۄن جماعتن منٛز أکِس نتہٕ أکِس جماعت منٛز چھُ حرکت، مگر کتٮ۪ن چھُ؟ تگان چھُس نہٕ بچاوُن پنُن پان۔ وۄنۍ گۄڈٕنیتھ مگر دپو نہ، صبح شام روزٕ بہٕ یا اللہ یا رحمان یا رحیم پران، مگر ہُہ روزٕ ظلم تہِ کران۔ جناب، مےٚ نہ چھُنہٕ پرواہی۔ کیازِ چھُنہٕ پرواے؟ مےٚ چھُنہ ورد پانس اتھِ، بہٕ چھُس اکھ تسبیح پران یِہوٚے یا اللہ یا رحمان یا رحیم، لہذا وۄنۍ چھُنہٕ مسلہٕ کینٛہہ۔ وۄنۍ ہُپٲرۍ بہٕ جناب ظلم کرٕ، گۄناہ کرٕ، تمام یِم کامہِ یِمن امیر المومنین شکایت چھُ کران، مےٚ چھُنہٕ مسلہٕ کِہیٖنۍ، کیازِ بہٕ بچہٕ توتہِ، بہٕ بچہٕ توتہِ، کیازِ بہٕ چھُس یہِ ذِکر روزان انجام دِوان۔ بہٕ چھُس یہِ ذِکر روزان انجام دِوان، بہٕ چھُس فلٲنۍ چیٖز انجام کران۔ کیازِ جناب؟ کیازِ واتی نہٕ ژٕ؟ کیازِ گژھکھ نہٕ اتھ گۄناہس منٛز گرفتار؟ کیازِ بہٕ چھُس صبحٲے آیت الکرسی پران، چار قل پران، تمام یِم کامہِ انجام دِوان۔ دپان چھُ یِم بچاون تیٚلہِ، ییٚلہِ انسان ژٕ پانہٕ أنٛدرٕ کوٗشش۔ خداے سُنٛد وعدٕ۔ زمان چھُ سُے، تُہۍ نہ بدلیو نہٕ توٚتن تام، یوٚتن تام نہٕ تُہۍ پننٮ۪ن پانن، پننٮ۪ن حالاتن پانہٕ۔ ان اللہ لا یغیر بقوم حتی یغیروا بانفسہم۔ یوٚتن تام نہٕ پانہٕ ارادٕ کٔرِو بدلن۔ نہ بدلایہِ امامٕے، نہ یی خداے سٕے ترس۔ کیازِ تٔمۍ دیُت مےٚ سوٗزِو ہٲدی۔ تُہۍ امہِ کھۄتہٕ التجا کٔرتو العجل، العجل، یوٚتن تام نہٕ پانہٕ دوا خانہٕ تٔمِس صاحبس خٲطرٕ تیار کٔرِو، توٚتن تام یِمو حالاتو منٛز نجات میلہِ نہٕ۔ آز گوٚو اکھ مول پٮ۪نٛجہِ پٮ۪ٹھ، پگاہ آسن 10۔ آز وٕچھِو تُہۍ أکِس جایہِ حالات، بے احترٲمی علماہن ہٕنٛز، باقٕے چیٖز مومنیٖنن ہٕنٛز، پگاہ گژھِ ہر جایہِ، مگر یوٚتن تام نہٕ تُہۍ حالات بدلٲیِو۔ اگر نتیٖجو حالات بدلاوٕنۍ چھِ، یِمن تۄہہِ امام زمان رٲضی چھُنہٕ کینٛہہ، امیر المومنین شکایت چھُ کران، وۄنۍ چھُ تیٚلہِ چھُ یِمن حالاتن نِش پتھ ہٹُن۔ ولو کٕہٕنۍ پکہِ نہٕ سۭتۍ۔ امیر المومنین فریاد دِوان، دپان چھُ، اُمید ترٲوزٮ۪ن کُنہِ جایہِ، میانہِ محب، مےٚ امیر المومنینس کُن ترٲوزِ نظر۔ مےٚ کٔر حقٕچ آواز تمہِ ساتہٕ تہِ بُلند، ییٚمہِ ساتہٕ مےٚ کینٛہہ افراد سۭتۍ ٲسۍ۔ یہِ نہ ژٕ کُنہِ ساتہٕ یہِ خطوٗر کری، شیطانی وسوس، جناب، وۄنۍ کیٛاہ گژھِ وٕنکیٚس میانہِ وننہٕ سۭتۍ؟ ژٕ روٗز یہِ حقٕچ کتھ انجام دِوان۔ حالات بدلن، ولو ٹائم لگہِ۔ مےٚ امیر المومنینس پیوٚو حقٕچ حکوٗمت، باقٕے یِم تمام، ولو مےٚ 50 ؤرین پیوٚو محروٗم روزُن، مگر ٲخٕر پیوٚو زمانہٕ ووت مےٚ نِش۔ میانیو محبو، منتظران امام زمان عجل اللہ تعالیٰ فرجہ الشریف، تُہۍ تہِ روٗزیو پننِس زمانس منٛز، پننِس وقتس یہِ کٲم انجام دِوان۔ ولو دیوانہٕ ونن، ولو مجنون ونن، مگر یہِ چھا پام کانٛہہ مومنس؟ ییٚمہِ ساتہٕ پیغمبر رحمت صلی اللہ علیہ وآلہ وسلمس یِم پامہٕ آیہِ دِنہٕ، مومن، میون عزت کیٛاہ تٔمِس نِش؟ أسۍ نے تِہنٛدٮ۪ن غلامن ہٕنٛدۍ خاکہٕ پاشو گوٚو۔ قرآن چھُنہ ونان تٔمِس، أسۍ ونان پیغمبر رحمت صلی اللہ علیہ وسلمس، یہِ چھُ مجنون۔ وۄنۍ چھُ تُہۍ روٗزِو اصلاحٕچ علم تُلِتھ، تُہۍ روٗزِو پکان۔ سید شہداء امام حسین درٛاو تنہا۔ ولو تاریخن ووٚن کہِ جناب، یہِ ٲس دۄن بادشاہن ہٕنٛز لڑٲیی۔ یِم ؤتھۍ، یِم ٲسۍ گٔمٕتۍ اقتدار لبنہِ، یِم ٲسۍ حکوٗمت ژھانٛڈنہِ گٔمٕتۍ، مگر زمانن دیُت ہٲیِتھ کہِ کُس اوس حقس پٮ۪ٹھ، کُس اوس باطلس پٮ۪ٹھ۔ حضرت چھُ ونان، یِہوٚے جمعہ آسہِ، ییٚمہِ ساتہٕ تُہنٛدِ وقتُک صاحب انشاءاللہ ظہوٗر کرن، مگر تیٚلہِ کرن، ییٚلہِ تۄہہِ جاے آسہِ وقت تھٲومٕژ۔ یہِ نا ییٚمہِ زمانٕکۍ پٲٹھۍ، یِتھ کٔنۍ مےٚ امیر المؤمنینس کوفس پٮ۪ٹھ جایہِ جایہِ خطبہٕ پیٚیہِ دِنۍ، امہِ پتہٕ پننٮ۪ن یارن تہٕ دوستن ہٕنٛز شکایت چھُس بیان کران، یہِ نا پننِس وقتہٕ کِس امامس یِتھ کٔنۍ شکایتُک موقعہٕ دِیِو۔ بلکہِ ییٖزیوس، جاے ترٛٲیزیوس۔ جاے کتٮ۪ن ترٛٲیزیوس؟ دِلس منٛز۔ أنٛدرٕ ژھٕنزیو حسد کیٖنہٕ کٔڑِتھ، تیٚلہِ یی اتھ دِلس منٛز امام زمان عجل اللہ تعالیٰ۔ یہِ بغض و عناد تھٲیزیو ختم کٔرِتھ، تمہِ ساتہٕ یی اتھ دِلس منٛز نظر عنایت امام زمان عجل۔ دپان یہِ زمان چھُ پتہٕ خطرناک بنان، مگر کمو ذٔریعہٕ؟ انسان سٕنٛدیو اعمالو ذٔریعہٕ۔ ییٚتٮ۪ن تِتھۍ تِتھۍ بُرٕ اعمال گژھن، خدا چھُ اتھ زمانس پتہٕ قحط تہِ انان، پننِس عذابس منٛز تہِ گرفتار کران۔ مگر یِم مصلح آسان، یِم دپان یِمن، ؤلِو أسۍ ہا دِمو تۄہہِ نجات یِمو حالاتو منٛز، امہِ بُرٕ وقتہٕ منٛز کڑو نٮ۪بر تُہۍ۔ مگر کُنہِ ساتہٕ انسان تیوٗتاہ اتھ جہالتس منٛز، انسان ونان، حضرت ونان کہِ یِم چھِنہٕ پتہٕ اہلِ علمن تہِ پرژھان، علمس استفادٕ کران، دپان نہ، یُسُے اسہِ بیدار چھُ کران، یُس اسہِ دپان ؤلِو بہٕ دِمو نجات، بہٕ دِمو بٔڑِ بابس پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم سٕنٛدِس زمانس منٛز پکناوو برونٛہہ، بہٕ پکناوو تُہُنٛد دیٖن و ایمان، دُنیا تہِ بچاوو، آخرت تہِ بچاوو۔ مگر کُنہِ ساتہٕ یِمے جٲہِل انسان یتھ حدس واتان، یِم أمۍ سٕے مصلحس قتل کرنس پٮ۪ٹھ جلدی کران۔ سُہ تہِ کتھ زمانس منٛز؟ یتھ زمانس منٛز، یتھ رٮ۪تس منٛز خالقن جنگ و قتال حرام آسہِ قرار دیُتمُت۔ مگر اُمت کوٚت گژھان؟ تِژھ اعمال دِوان، یُس رٮ۪تٕے چھُ پٮ۪وان اسلٲمی ہجری ہُنٛد گۄڈٕنیُک رٮ۪تھ۔ جنگ و قتال حرام، حتیٰ با غیر مسلمانان۔ مگر ییٖتیٛاہ بُرٕ اعمال چھِ اتھ رٮ۪تس منٛز یِم انجام، دۄہس دِوان انجام، کہِ یہِ رٮ۪تھ چھُ پتہٕ ہمیشہِ خٲطرٕ کائناتس خٲطرٕ غمُک رٮ۪تھ بنان۔ یہِ زمانہٕ اوس بہتریٖن زمانہٕ، محرم الحرام پیٚیوس ناو۔ مگر تیُتھ مظلومیت أنِکھ صاحبانِ علم تہٕ تقواہن سۭتۍ، سُہ تہِ أکسٕے دۄہس منٛز روزِ عاشورہ۔ تِم تِم جنایت دِژکھ انجام، ییٚتٮ۪ن زمانن تہِ امان مونٛگ خۄدایس نِش، یِمن لُکن نِش۔ کتھ زمانس منٛز؟ شاید یِہوٚے روزِ جمعہ اوس۔ گۄڈٕنیُک اتھ زمانس منٛز ظُلمٕچ انتہا کٔرٕکھ تتہِ پٮ۪ٹھ کہِ مہمان بُلٲیِتھ اوٚنُکھ، امہِ پتہٕ گیراو کوٚرہس زمینِ کربلاہس منٛز۔ یہِ یِمن فریاد دپان، مےٚ نا کِہیٖنۍ نہٕ ضروٗرت، بہٕ ہا بچاوو تۄہہِ، تُہۍ ہا چھِو تتھ بدتریٖن وقتس منٛز وٕنکیٚس، بہٕ کرٕ تۄہہِ دُنیا تہِ بچاوو، آخرت تہِ بچاوو۔ بہٕ ہا درٛاس پننِس بٔڈِ بب سُنٛد دیٖن بچاونہِ، تۄہہِ نجات دِنہِ۔ مگر گۄڈٕنِچی جنایت کیٛاہ؟ گۄڈٕنیتھ روٚٹہس آب۔ أمِس مُصلحس، ییٚمِس ہیوٗ نہٕ کائناتس منٛز اتھ زمانس منٛز کانٛہہ نیکوکار میلہِ ہا، فرزند امیر المؤمنین، فرزند حضرت زہرا علیہ السلام۔ آب روٚٹہس۔ گویا یہِ ظُلمٕچ انتہا گٔے کتہِ پٮ۪ٹھٕ؟ آب رٹنہٕ پٮ۪ٹھ شروٗع، انتہا گٔے العطش العطشس تام۔ أتی کوٚرہس نہٕ بس کینٛہہ۔ أکسٕے دۄہس منٛز روزِ عاشورہ، ییٚتٮ۪ن نہٕ وۄنۍ قیامتس تام کانٛہہ انسان اتھ دۄہس منٛز یژھِ تبسم تہِ کرُن، بلکہِ اسہِ چھُنہ سیرت بنٲومٕژ، دپان نہ سلام تہِ ٲسۍزیو نہٕ امہِ ساتہٕ کران امہِ دۄہ۔ یعنی سلام یعنی سلامتی۔ یُس آز کتہِ چھِ أسۍ سلامت؟ آز ییٚمہِ ساتہٕ سون آگہٕ آو، تہِ چھُنہٕ کانٛہہ ذبح۔ آز کتہِ سلامتی؟ آز دِوان اکھ أکِس مبارک بٲدی۔ یتھ دۄہس منٛز امام حسینٕنۍ تشنہٕ کام معصوم ٲسۍ العطش العطش کران۔ انتہا کتٮ۪ن کوٚرہس؟ انتہا کوٚرہس خیمہٕ نارس پٮ۪ٹھ۔ گۄڈٕنیتھ مٲرِہَس بٲے تہِ گبر۔ اکہِ لٹہِ دیانووُکھ فریاد، الآن انکسر ظہری، اے میانہِ بایہِ، مےٚ ہا پھُٹ کمر چانہِ مرنہٕ سۭتۍ۔ بیٚیہِ لٹہِ دیُتُن فریاد۔ تمہِ ساتہٕ دیُتُن فریاد، ییٚمہِ ساتہٕ جوان شبیہ پیغمبر علی اکبر میدان سوٗزُن۔ اتہِ دیُتُن فریاد، خدایا، ژٕ روٗزِ گواہ یتھ دۄہس منٛز، بہٕ چھُسنَے سُہ مہمان سوزان وۄنۍ چٲنِس بارگاہس منٛز۔ مےٚ ییٚمہِ ساتہٕ بٔڑِ بابس رسول خداے سُنٛد لول اوس یِوان، بہٕ اوسُس ییٚمِس علی اکبرس کُن نظر تراوان۔ أتی کٔرہس نہٕ انتہا اتھ دۄہس منٛز کینٛہہ، مگر بیاکھ انتہا کٔرہس تمہِ ساتہٕ، ییٚمہِ ساتہٕ کۄچھِ منٛز شُریو تہٕ معصوم ہٮ۪تھ درٛاو۔ التجا کوٚرُن یِمن اشقیاہن۔ دوٚپُکھ، ییٚمِس دیٖتوم تروتہِ تریشہِ دام، مگر تریشہِ دام دیُتہس نہٕ، بلکہِ آبہٕ آبہٕ کران مورہس علی اصغر علیہ الصلوۃ والسلام۔ مگر تاریخ ونان امہِ دۄہٕچ، امہِ زمانٕچ ظلم و بربریت گٔے نہٕ أتی ختم۔ یعنی صدا گوٚو، قد قتل الحسین بکربلا وقد ذبح الحسین بکربلا۔ دپان ظلمٕچ انتہا گٔے نہٕ أتی ختم، بلکہِ امہِ پتہٕ دِتُکھ صدا، وۄنۍ کیٛاہ چھُو وٕچھان؟ دوٚپہس، شُمرٕ، وۄنۍ کیٛاہ چھُ کرُن؟ دوٚپنکھ، شمشیر تُلِو، گُرٮ۪ن گٔژھِو سوار، وۄنۍ کٔرِو اہلِ بیتن لوٗٹھ۔ وۄنۍ گٔنڈِو خیمن نار امام حسینن۔ رٲوی ونان، دپان، مےٚ وٕچھ جماعتا پکان، یِم وٕچھِم خیمن کُن پکان دوان دوان۔ اتے کیٛاہ ٲسۍ کران؟ دپان، مےٚ وٕچھ اکھ خیمہ، اکھ لعینہ، یہِ گاہے أکِس خیمس نار دِوان۔ اتہِ وٕچھِم امام حسین بیٚنہِ کورِ ژلان دوان دوان، صدا دِوان، وا حجابا، وا حجابا۔ اجرکم علی اللہ، اجرکم علی اللہ۔ خدا واتنٲونو تتھ جایہِ ییٚتٮ۪ن یِم خیام ٲسۍ امام حسین علیہ السلامن برپا کٔرمٕتۍ۔ سُہ خیمہٕ گاہ ہٲونو۔ دپان، مےٚ وٕچھ، ییٚمہِ ساتہٕ خیمن نار گوٚنڈُکھ، یِم بیٚنہِ کورِ امام حسین معصوم ژلان، گاہے أکِس خیمہٕ منٛز نیران، بیٚیِس خیمس منٛز اژان۔ مگر دپان، مےٚ وٕچھ أکِس جایہِ، دپان، یِم وٕچھِم شمشیر تُلِتھ، امہِ پتہٕ یِمن بیٖبن رِدا نِوان یِمو شمشیرو سۭتۍ۔ دپان، مےٚ وٕچھ یِم بیٖبہٕ خوف زد، امہِ پتہٕ وٕچھِم یِم تمام معصوم یِمن اشقیا نزدیٖک گژھان۔ دپان، یِم یژھان یِمن زیورات لوٗٹہٕ نِنہِ۔ دپان، مےٚ وٕچھ امیر المومنین سٕنٛز کورِ، مےٚ وٕچھ حضرت زہرا سٕنٛز کورِ، یِم پانے گوشوار کڑان، یِم زر و زیورات کران، یِمن ظٲلمن کُن لایان، رٔٹِو مالِ دُنیا، مگر اسہِ نا گٔژھزیو نہٕ نزدیٖک کینٛہہ۔ مگر دپان، رٲوی أتی گٔے نہٕ بس ظُلمس کینٛہہ، بلکہِ وٕچھُم ییٚمہِ ساتہٕ تمام خیامن نار ہیوٚتُن، تمام بیٖبہٕ وٕچھم ژلان وۄنۍ بے رِدا، مگر اکھ بیٖب گٔیم نظرِ، یہِ وٕچھم أکِس دٔدمٕتِس خیمس منٛز گاہے اندر اژان، گاہے نٮ۪بر نیران۔ شاید ونان، مےٚ وٕچھ أمِس بیٖبہِ، أمِس اوس کمر جُکیومُت امہِ ساتہٕ۔ یہِ وٕچھُم أکِس دٔدمٕتِس خیمس منٛز، باقٕے تمام بیٖبہٕ پنُن پان بچاوان، مگر اتھ دٔدمٕتِس خیمس منٛز اژان تہٕ نیران۔ مےٚ دوٚپ، خدایا، سٲری پنُن پان نارٕ نِش بچاوان، أمِس بیٖبہِ کیٛاہ چھُ اتھ منٛز یوٗت مالِ دُنیا؟ یہِ چھَنہٕ اتھ نارس کھوژان کِہیٖنۍ۔ دپان نزدیٖک گوس، سلامہ کٔرمس، دوٚپمس، بیٖبی، یوٗتاہ کیٛاہ مالِ غنیمتا چھُے اتھ خیمس منٛز؟ دوٚپنم، شیخ، زانان چھُکھ نا، اتہِ نا مالِ دُنیا چھُم نہٕ کِہیٖنۍ۔ یا چھُم وقتُک امام حجت خدا بیمارِ کربلا۔ سُے چھُسن بچاوان امہِ خیمہٕ نارٕ منٛز۔ مگر رٲوی ونان، أتی گٔے نہٕ ظُلمٕچ انتہا۔ دپان، بیٛاکھ نظرا پیٚیَم، اتہِ وٕچھِم اکھ بیٖبا، لۄکٕٹ معصوٗم بیٖبا۔ أمِس وٕچھِم گوشوارٕ زخمی گٔمٕتۍ، خوٗن وسان۔ أمِس وٕچھُم مگر دامنس نار ہیوٚتمُت۔ دپان، یہِ صدا دِوان، دپان، بہٕ چھُ أمِس نزدیٖک گژھُن، مگر یہِ معصوٗم کوٗر وٕچھِم ژلان۔ دوٚپمَس، کوٗر، بہٕ لایے نہٕ تماچہِ کینٛہہ، بہٕ لایے نہٕ تٲزیانہٕ سۭتۍ کینٛہہ، بہٕ کرے یہِ نار ژھٮ۪تہٕ۔ دوٚپنم، شیخ، پٔزۍ پٲٹھۍ مےٚ لایکھ نا کینٛہہ، یہِ نا مےٚ تٲزیانہٕ لایکھ؟ دوٚپنس، نہ کوٗر، بہٕ لایے نہٕ تٲزیانہٕ۔ دوٚپنس، تیٚلہِ کیٛاہ چھُے کرُن؟ دوٚپنس، دامنس چھُے نا نار ہیوٚتمُت؟ دوٚپنس، بہٕ کرے یہِ نار ژھٮ۪تہٕ۔ دوٚپنم، شیخ، أسۍ حظ چھِ حضرت زہرا سٕنٛز کورِ، مےٚ گژھِ نہٕ برداشت، نامحرم پکہِ مےٚ نزدیٖک۔ اگر وۄنۍ مرحمتا کرٕنۍ چھے، تیٚلہِ کرکھ نا اکھ رحما مےٚ پٮ۪ٹھ۔ کوٗرِ، کُس رحما کرے؟ مےٚ ہاوکھ نا نجف کُن کپٲرۍ چھِ وتھا گژھان۔ دوٚپمَس، کوٗر، وٕنکیٚسے سٲری پنُن پان بچاوان، نجف کیٛاہ چھُے کرُن؟ دوٚپنَس، بہٕ گژھٕ ہا بٔڈِ بابس مُشکِل کُشاہس صدا دِنہِ۔ دَپَس، بٔڈِ باب، وَلہٕ أسۍ چھِ وٕنکیٚس خیمہٕ نارس منٛز آمٕتۍ ہٮ۪نہٕ۔ مگر شاید أتی حضرت سکینہ دیُت فرات کُن صدا، چچہِ بابس دیُتُن صدا۔ دوٚپنس، چچہِ بابا، وَلہٕ وٕنکیٚس اَسہِ چھُے خیامن نار گوٚمُت، وٕنکیٚس یِکھ نا اَسہِ دِکھ نجات ییٚمہِ خیمہٕ نارٕ منٛز۔ آج کیٛاہ کوٚر جناب سکینت آز احتیاط کرو۔ آز صبر فرماوُن چھُ۔ خیمہٕ کِس بارس منٛز جناب سکینت درٛاے۔ وۄنۍ ووت رَٹہِ یِوان۔ تمام جوان کٔرِو مےٚ سۭتۍ اکھ مجلس، یُس تتھ کیٛاہ ناد لوینس، ووٚننس چیٚچہِ بابو یہِ۔ الله عليك يا أبا عبد الله، صلى الله عليك يا شهيدا، يا مظلوما، يا غريبا۔ خداوندا، سٲنۍ ادنا تعزیدٲری تھٲیزِ پننِس بارگاہس منٛز قبوٗل۔ خداوندا، سٲنۍ آہ و نال واتنٲیزِ بر تربت سید الشہداء، بر تربت فاطمۃ الزہرا۔ خداوندا، اسہِ کر حقیقی محبت امام حسین عطا، معرفت امام حسین علیہ السلام کٔرزِ عطا، زیارت امام حسین علیہ السلام کٔرزِ نصیب، شفاعت امام حسین علیہ الصلوۃ والسلام کٔرزِ نصیب۔ بار الہا، یِمو التماس دعا ووٚنمُت، یِہِنٛدۍ نامن عام حاجات تھاو روا، حاضرینن ہٕنٛدۍ حاجات تھاو روا، ملتمسینن ہٕنٛدۍ حاجات تھاو روا۔ بار الہا، بحق مشکل کشا امیر المؤمنین علیہ الصلوۃ والسلام، بار الہا، ییٚتہِ کُنہِ کانٛہہ دوستدارو منٛز مشکلن منٛز ہٮ۪نہٕ آمُت، حاضرینن منٛز، غائبینن منٛز، ملتمسینن منٛز، تمامن ہٕنٛدۍ مشکلات کرُکھ آسان۔ بار الہا، شفیع وسیل چھُ علی اکبر علیہ الصلوۃ والسلام۔ بار الہا، سانہِ قومٕکۍ جوان تھاوُکھ صحیح و سلامت، ایمان کامل، صحت کامل کرُکھ عطا۔ بار الہا، بے روزگارن کر با عزت روزگار عطا۔ خداوندا، یِمن روزگار چھُتھ عطا کوٚرمُت، تِمن کر وسعت روزی عطا۔ بار الہا، شفیع وسیل چھُ علی اصغر علیہ الصلوۃ والسلام، باب الحوائج حضرت علی اصغر علیہ الصلوۃ والسلام۔ بار الہا، بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ شفیع وسیل چھِ عصمت کبریٰ حضرت فاطمۃ الزہرا علیہ الصلوۃ والسلام۔ بار الہا، سانن ماجن، بیٚنٮ۪ن، کورٮ۪ن کر عفت و آبرو عطا، شرم و حیا کرُکھ عطا، عزت و آبرو کرُکھ عطا، عزتٕچ مٲنٛز کرُکھ عطا۔ بار الہا، بے پاس امام زین العابدین علیہ الصلوۃ والسلام، بار الہا، کل مریض بیمارن بخش شفا، مد نظر بیمارن بخش شفا، ملتمس بیمارن بخش شفا، لا علاج مرضن منٛز مبتلا بیمارن بخش شفا، حاضرینن منٛز کانٛہہ بیمار، بیمار دار، تِہنٛدٮ۪ن بیمارن بخش شفا، سانٮ۪ن روحی جسمی بیمارن بخش شفا۔ بار الہا، امام زمانس کر اذن فرج عطا، اسہِ کر تٔمۍ سٕنٛدِ دیٖدارٕچ چشمہٕ کرزِ پُر نوٗر، محبت امام زمان کرزِ عطا، معرفت امام زمان کرزِ عطا، منتظران امام زمانن سۭتۍ کرزِ محشوٗر۔ بار الہا، ٲخر زمان کیو فتنو فسادو نِش تھٲوزِ محفوٗظ، ٲخر زمان کیو فتنو فسادو نِش تھٲوزِ محفوٗظ۔ بار الہا بہ صدقہ امام زمان، آیت اللہ خامنہ ای، آیت اللہ سیستانی، باقی مراجع عظام، علماء دین تھاوُکھ صحیح و سلامت۔ روز بروز کرُکھ عزت و آبرو عطا، دشمنان اسلام کرُکھ نیست نابود، دشمنان اہل بیت کرُکھ نیست نابود۔ بار الہا یم دنیا نیزِ با توبہ با ایمان، عزتُک موت کٔرزِ عطا، فشار قبر کٔرزِ آسان، سکرات الموت کٔرزِ آسان، در دنیا زیارت محمد و آل محمد کٔرزِ نصیب، در آخرت شفاعت محمد و آل محمد کٔرزِ نصیب، شفاعت امام حسین علیہ السلام کٔرزِ نصیب۔ بار الہا تمام سانٮ۪ن علماء دینن، مراجع عظامن کٔرزِ مغفرت، سانٮ۪ن اموات حاضرینن تہِ کٔرزِ مغفرت، مرحوم آغا صٲبس تہِ کٔرزِ مغفرت، تِہُنٛد روح کٔرزِ مسرور، درجات کٔرزٮ۪کھ عالی، بحق حرمت الفاتحة مع الصلوات۔ اللهم صل۔